ساروی کھۄتہٕ اَصٕل سٹیج کُس چھُ لیٖف ماینر کنٹرول کرنَس؟ السلام علیکم ورحمۃ اللہ، خٲر مقدم چھُ تُہُنٛد بیٚیہِ اَکہِ پھِرِ سٲنِس یَتھ ویٖڈیوَس منٛز۔ اکثر زٔمیٖندار بٲے چھِ اَسہِ فون کران، زُبیر صٲب، اَسہِ ؤنِو حظ، کُس سٹیج چھُ اَتھ لیٖف ماینرَس، یَتھ پٮ۪ٹھ اَسہِ جلدی کنٹرول گژھِ؟ گۄڈٕ گژھِ أکِس زٔمیٖندار بٲیِس یہِ پَے آسٕنۍ کہِ ییٚمہِ ساتہٕ تہِ کانٛہہ اِنسیکٹ باغَس منٛز یِوان چھُ، یہِ کۭتِس ٹایمَس چھُ اَتھ باغَس منٛز روزان، یہِ کَتھ ٹایمَس پٮ۪ٹھ چھُ اِمٔرج گژھان، یہِ کَتھ ٹایمَس پٮ۪ٹھ چھُ یِوان تہٕ یہِ کَتھ ٹایمَس پٮ۪ٹھ چھُ ختم گژھان۔ تَمی حِساب پَزن أمِس اِنسیکٹسایڈ چھَکٕنۍ، تَمی حِساب پَزن أمِس دَوا چھَکٕنۍ، تہٕ تیٚلہِ چھُ سُہ دَوا کُنہِ لَگان۔ مثال کے طور پر، اگر لیٖف ماینر یِنَے چھُ، فار ایگزامپل، وُنہِ چھُنہٕ ایگ سٹیج تہِ آمُت کینٛہہ، پَتہٕ چھُس بہٕ چھَکان زہریل۔ مثال، سِمپل سَمجھاو أسۍ، ییٚمہِ ساتہٕ أسۍ میک چھِ چھَکان، ییٚمہِ ساتہٕ أسۍ تِلہٕ سپرے چھِ گۄڈٕنِچ چھَکان، کینٛہہ زٔمیٖندار بٲے چھِ اَسہِ تَمے ساتہٕ اِنسیکٹسایڈ چھَکان۔ تِم چھِ دَپان، نہ حظ، وٕنکیٚنٕے اگر اَتھ اِنسیکٹسایڈ گژھِ، پَگاہ یی نہٕ یہِ کیوٚم کینٛہہ۔ مگر سۄ چھِ جسٹ فیوٗٹایل ایگزرسایز۔ تِکیٛازِ یوٚتام نہٕ کیوٚم اِمٔرج گژھِ، کیوٚم نموٗدار گژھِ باغس منٛز، أمۍ سُنٛد ٹھوٗل أتھۍ یی کینٛہہ، تب تک کوئی انسیکٹسائیڈ اس پہ افیکٹ نہیں کر سکتا ہے۔ تہٕ وۄنۍ چھِ اَسہِ زٔمیٖندار بٲے کران فون کہِ اَسہِ ؤنِو حظ کہِ کُس سٹیج چھُ یَتھ پٮ۪ٹھ اَسہِ یہِ اَصٕل پٲٹھۍ کنٹرول گژھِ۔ گۄڈٕنٮ۪تھ وَنو أسۍ، ییٚمہِ ساتہٕ تہِ پَنہٕ پٔترَس سُہ داغ ہیوٗ چھُ لَگان، گول راوُنٛڈ سٹرکچر یا زِگ زیگ لایک ماینِنٛگ ہیوٗ سٹرکچر چھُ بَنان پَنہٕ پٔترَس پٮ۪ٹھ، زانُن گژھِ کہِ لیٖف ماینر ہے، لیٖف ماینر چھُ پرٛیزنٹ باغس منٛز۔ ہاں، پَتہٕ سُہ کیوٚم نوٚن چھا یا نہ چھا، مگر لیٖف ماینر چھُ پرٛیزنٹ۔ گۄڈٕ وٕچھو أسۍ اَتھ کٔژ سٹیجِس چھِ، اَتھ لیٖف ماینرَس کٔژ سٹیج چھِ آسان اَمہِ کِس پوٗرٕ سایکلَس منٛز۔ گۄڈٕنیُک سٹیج چھُ اَتھ ایگ سٹیج آسان، یُس پرٛی وِنٹرِنٛگ منٛز یِمَن کُلۍ گیپَن منٛز، بَرٮ۪ن منٛز چھِ آسان بنٛد، یَتھ نہٕ دوا چھَکنہٕ سۭتۍ کٕہٕنۍ اِفیکٹ، تِکیٛازِ اَتھ چھُ کوکوٗن آسان پٮ۪ٹھٕ، پٮ۪ٹھٕ چھِ اَتھ پروٹیکٹِو کَورِنٛگ آسان، تہٕ دوا سۭتۍ چھُنہٕ اَتھ کٕہٕنۍ چیٖز اِفیکٹ گژھان۔ جسٹ اَکھ چیٖز ہٮ۪کو أسۍ کٔرِتھ کہِ یہِ ہٮ۪کون أسۍ بُرشہٕ سۭتۍ صاف کٔرِتھ پَتہٕ نٮ۪بَر ژھٕنِتھ۔ دوٚیِم سٹیج چھُ اَتھ منٛز یِوان، یُس ساروی کھۄتہٕ بیسٹ سٹیج چھُ کنٹرول کرنہٕ خٲطرٕ، سُہ گوٚو لاروا سٹیج۔ لاروا سٹیج گوٚو ییٚمہِ ساتہٕ پَنہٕ پٔترَس پٮ۪ٹھ، لایک یَتھ پَنہٕ پٔترَس پٮ۪ٹھ باسیو مےٚ کہِ داغ ہیوٗ ہسا کھوٚت، ٹھیٖک، اَتھ ہسا بَنے سۄ ماین ہِش، گول سٹرکچر ہسا بَنیو یا زِگ زیگ لاین ہِشا بَنے۔ That means مےٚ پَزِ سَمجھُن کہِ لیٖف ماینر چھُ یَتھ پَنہٕ پٔترَس منٛز آمُت، تہٕ یہِ چھُ لارول سٹیج پٮ۪ٹھ۔ اَمہِ ساتہٕ چھُ بہتر، ساروی کھۄتہٕ بہتر چھُ کہِ أسۍ چھَکو سُہ اِنسیکٹسایڈ یُس اَتھ پٮ۪ٹھ ڈایریکٹلی ایکٹ کَرِ۔ تۄہہِ چھا سَمجھ یِوان؟ وٕچھِو سا، یِتھَے کٲٹھۍ چھِ سیم اِنسیکٹسایڈَن منٛز تہِ آسان، اَکھ چھُ آسان سِسٹمِک اِنسیکٹسایڈ، یُس یِمَن لیٖف وینَن منٛز چھُ، یَتھ پَنہٕ پٔترَس اَندَر چھُ اَژان تہٕ اَتہِ چھُ کیوٚم ختم کَران۔ بیٛاکھ چھُ آسان کنٹیکٹ، یہِ چھُ اَتھ پَنہٕ پٔترَس پٮ۪ٹھ کَنۍ روزان، ییٚمہِ ساتہٕ کیوٚم یِنُک خطرٕ چھُ آسان کہِ تَتہِ چھُ دوا موٗجوٗد آسان، آلریڈی چھُ سُہ واش آوُٹ گژھان رینَس سۭتۍ۔ اَمہِ سببہٕ چھُ بہتر آسان کہِ أسۍ چھَکو سِسٹمِک اِنسیکٹسایڈ۔ ییٚمہِ ساتہٕ یہِ لاروا سٹیج یِوان چھُ، اَمہِ پَتہٕ چھُ یہِ اِمٔرج گژھان ایز پیوپا، میچُور لاروا یَتھ أسۍ وَنان چھِ، کیٚمۍ چھِ نٔنۍ نیران۔ اَتھ سٹیجَس پٮ۪ٹھ چھُ واریاہ سَخ آسان پَتہٕ یہِ کنٹرول کَرُن۔ تہٕ ییٚمہِ ساتہٕ یہِ سٹیج کرٛاس چھِ گژھان تہٕ واتان چھِ یہِ سیوٚدُے اَڈَلٹ سٹیجَس پٮ۪ٹھ، ییٚمہِ ساتہٕ نَنہِ وانہٕ زال چھِ آسان یِمَن کُلٮ۪ن اَویزان، تِم، یِتھ کٲٹھۍ أسۍ سِمپلی وَنو کہِ کیٚمۍ چھِ آسان اَویزان تِمَن زالَن کُنَتھ، سُہ سٹیج چھُ واریاہ سَخ آسان، واریاہ ڈِفکَلٹ کنٹرول کَرنہٕ خٲطرٕ۔ اسی لیے ساروی کھۄتہٕ اَصٕل طریٖقہٕ چھُ، أسۍ چھَکو لیمڈا بیسڈ، یَتھ منٛز لیمڈا آسہِ، لیمڈا سایکلوتھیرِن، سُہ اِنسیکٹسایڈ ہٮ۪کو أسۍ چھٔکِتھ اَتھ لیٖف ماینرَس، تہٕ لیٖف ماینر گژھِ أتھۍ سٹیجَس پٮ۪ٹھ اَصٕل پٲٹھۍ کنٹرول۔